اویس قادریہ، کمن جوانن منٛز چھُکھ وۄتھان تہٕ کمن جوانن منٛز چھُکھ بیٚہوان؟ کتھ کٔشیٖرِ منٛز چھُکھ وۄتھان تہٕ کتھ کٔشیٖرِ منٛز چھُکھ بیٚہوان؟ کیازِ کہِ یِمن چھُنہٕ لوکس آف کنٹرول انٹرنل کینٛہہ، یِمن چھُ ایکسٹرنل۔ ایکسٹرنلس منٛز چھِ یِم کنٹرول گژھان۔ تِم چھِ ژور چیٖز، تِمو منٛز چھِ زٕ چیٖز، opinions of people and money۔ لُکن ہٕنٛز راے چھِ انسانس کنٹرول کران۔ اگر بہٕ یِتھ پٲٹھۍ کرٕ، پِتٕرۍ کیٛاہ ونن؟ اگر بہٕ ہُتھ پٲٹھۍ کرٕ، ماستٕرۍ کیٛاہ ونن؟ اگر بہٕ ہُمہِ انداز کرٕ تہٕ مامتٕرۍ کیٛاہ ونن؟ لُکن ہٕنٛزِ رایہِ موٗجوٗب چھِ أسۍ پنُن ٲخرت برباد کران۔ اوپینین، بیٚیہِ سٕنٛز اوپینین چھِ کنٹرول کران۔ مےٚ چھُنہٕ ڈاکٹر بننُے، مےٚ چھُنہٕ دِلٕے مانان، بہٕ چھُس یژھان لیکچرر بنُن، مگر فیشن بنیو۔ مےٚ چھُ مول تہِ متان، موج تہِ متان، بیٚنہِ تہِ متان، بوے تہِ متان، ہمساے، تجھے ڈاکٹر بننا ہے۔ پتہٕ چھُس بہٕ اینٹرنس دِتھ اکھ تہِ، زٕ تہِ، ترٛےٚ تہِ، ییٚلہِ نہٕ درٛاوسٕے، پتہٕ چھُس بہٕ پٮ۪وان ڈوٗنۍ کٲم کرٕنۍ، کاندرِ کٲم کرٕنۍ۔ دوٚیِم گوٚو منی، پونٛسہٕ۔ پونٛسہٕ چھُ اِنسانَس کنٹرول کران۔ External locus of control, control your self theory یۄس چھِ، کُس کران کنٹرول؟ بس تھٲیِو وۄنۍ نظر، کٔشیٖرِ منٛز چھِ آز، نبی چھُم گواہ صلی اللہ علیہ وسلم، تِم جوان یِم عیٖسٲے چھِ بنان پونٛسس پٮ۪ٹھ۔ مےٚ چھُ اَکہِ ڈسٹرکٹٕچ مثال برونٛٹھ کنہِ۔ لڑکی کوٚرُکھ خاندر، خاندر کٔرِتھ ییٚمہِ ساتہٕ یہِ خاندارس نزدیٖک گٔے، خاندار گوٚو أمِس نزدیٖک، أمۍ وُچھ خاندارس عیٖسٲیی نِشانہٕ شانن پٮ۪ٹھ۔ مگر یہِ ٲس فاطمہ سٕنٛز داغدار کوٗر۔ یہِ ٲس کوٗر پٔزۍ پٲٹھۍ، کوٗری، میون دُعا چھُے صُبحن تہِ تہٕ شامن تہِ۔ کوٗری، میون دُعا چھُے ہر ساتہٕ۔ ژےٚ کٔرنے تیوٗت عزت عطا رب العالمین، ژےٚ پٮ۪ٹھ گژھن کائنات چہِ کورِ فخر کرنہِ، رشک کرنہِ۔ أمۍ کوٚر ایوایڈ پنُن خاندار، أمۍ کٔر امہِ ساتہٕ صحبت ایوایڈ، اگنور۔ کُس طریٖقہٕ کوٚرُن اختیار؟ صُبحس بنووُن مسلہٕ، امہِ پتہٕ ووت گرٕ۔ یہِ گٔے تحقیٖق کران کران، یِم سٲری گرِکۍ عیٖسٲے بنیمٕتۍ۔ ناو غلام احمد۔ اگر بے ادبی معٲفی تُہۍ دِیِو، تُہۍ تھٲیِو تشریٖفٕے حظ پتھر۔ ناو غلام احمد، ناو غلام رسول، ناو عبدالرشید۔ عیٖد نماز پران عیٖد گاہس منٛز اسی سۭتۍ۔ مسجد آسان سانہِ۔ پونٛسو موٗجوٗب کیٛاہ بنیومُت؟ کشمیر کیو جوانو ترٲے دُکان۔ نبی چھُم گواہ، سہلابُک طوٗفانہ اوس کم کٲشریا۔ کٲشریا، سہلابُک طوٗفانہ اوس کم۔ فوج اندر گرس منٛز أژِتھ تہٕ بہٕ پننہِ گرٕ منٛز کٔڑِتھ سفید ریش بُزرگ تہٕ نالس تھپھ ترٲیِتھ۔ یہِ طوٗفانہ چھُ کٲشرِس کم، کٲشریا۔ کٲشریا۔ کٲشریا، یا بن ابو جہل، ننہِ وان نیر خلاف، نتہٕ بن ابو بکر۔ منافق مہ بن۔ کٲشرِس کیٛاہ گوٚو عادت؟ ہے، بہٕ چھُس نیوٹرل، نہ چھُس بہٕ ہُتھ سنان۔ پھر 1400 ؤرین ہٕنٛز تاریخ اسلام پر، پٔتِم تاریخ تہِ پر۔ پر اینشنٹ ہسٹری، پر میڈیول ہسٹری، پر ماڈرن ہسٹری، پر 1400 ؤری۔ پرٛٮ۪تھ کُنہِ دورس منٛز چھُ نیوٹرل روٗدمُت اکُے۔ زٕ طرف روٗدۍ پرٛٮ۪تھ دورس منٛز، یا روٗدۍ مُخٲلِف، نتہٕ روٗدۍ موافق۔ نیوٹرل یُس روٗد، نہ اوس سُہ مُخٲلِف، نہ اوس موافق، سُہ اوس ہر دورس منٛز منافق۔ ہر دورس منٛز منافق۔ ژےٚ چھُے یا غلطس سۭتۍ گژھُن، نتہٕ چھُے حقس سۭتۍ گژھُن۔ یہِ وَن بہٕ چھُس نیوٹرل، مےٚ کیٛاہ چھُ اتھ سۭتۍ؟ یہِ وَنی پُلِ صراط ژےٚ قیامتُک دۄہ، ژےٚ کیٛاہ چھُے اتھ سۭتۍ؟ پُلِ صراط وَنی۔ ییٚمہِ ساتہٕ زنٛگ نٹنَے، تَمی ساتہٕ وَنی ژےٚ، ژےٚ کیٛاہ چھُے اتھ سۭتۍ۔